ناظرین آداب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دہلی پبلک سکول سری نگر سے تمام وچن والے ناظرین یت ویڈیو لیکچرس مز خوش آوائی کران۔ سون ازیوکی کلاس ژورم جمعز باپت، نصاب کوشر، میکات دویم، تو دویمی میکات آخری لیسن، آخری سبق۔ تو ازکس سبقس پیٹھ کت کرنے برو ویس بہ کت ونہ زی واریا دلیل تم یوان لیکھن، یم زن ادیب چھ آسان، یم زن دلیل گر چھ آسان، تم یم ساتن دلیل لیکھان چھ تہند مدع تو مقصد چھ آسان اکوئی زی امی دلیل، یہ دلیل پرت یس زن کاری آسان چھ، زن دلیل پران چھ، تمس گژھ کانہ ملل کت ملن، کانہ سو کت ملن یم سیت تمس کانہ نصیحت ملے یس زندگی مز بقاری۔ تو ازج یس زن کہانی اخ اس پرن چھ، اخ دلیل، اخ لوکٹ دلیل پرن چھ، امیک عنوان چھ سہت گگر، امیک عنوان چھ سہت گگر۔ سہ تہ گگر، سہ تہ گگر چھ سون ازیک عنوان۔ کہانی چھ یتھ پٹھ شروع گژھان، سبقس مز یمہ آیہ لیکھنہ آمت زِ اکھ سہ اوس جنگلس مز شونگتھ۔ اس چھ یہ کت زانان زِ یس سہ چھ، یعنی یمس زن انگریزی پٹھ لائن ونان چھ، اردو پٹھ شیر ونان چھ، سہ ہسا چھ جنگلک بادشاہ یوان مان، تمس چھ جنگلک بادشاہ ونان، تہ باقی یم تہ تتہ جاناوار آسان چھ تم چھ امس نش، امس کھوژان، امس سہس کھوژان، تکیاز سہ چھ یہند شکار کران۔ تہ دپان اکہ دۄہ ہسا اوس جنگلس مز سہ شونگتھ، یہ ہسا اوس آرام کرتھ، گگر دراو وٲج مز نیبر۔ گگر ہسا دراو، چونکہ گگر ریٹ یمس زن انگریزی پٹھ ونان چھ تہ اردو پٹھ چوہا ونان چھ، تہ دپان سہ ہسا دراو پننہ واجہ مز نیبر۔ دپان یتھے ہسا نیبر دراو، گگر کھوت سہ ہس گردن پیٹھ، تو کھوتس گردن پیٹھ، یتھے گردن پیٹھ کھوتس سہ گو بیدار، سہ اوس شونگتھ آرام سان نندر کرتھ۔ تو اتھ مز یل واجہ مز گگر دراو، یہ کھوت امس شانن پیٹھ، تو سہ گو ہشار، سہ گو بیدار، بیدار مطلب گو ہشار گژھن۔ یتھے ہشار گو، گگر روٹن پنجس تل، تو ام کر امس گگرس تھپ تو روٹن پنس پنجس تل۔ گگرن کورس زار پار، گگر چھ امس زار پار کران، منت سماجت کران، زار پار کران، گولی گنان، اتھ بند کرت، اتھ زد در ونان، کیا میں تراو تی یال، یعنی اس آہوزاری کران، زار پار کران امس سہس، یل امس سہ پنن پنجن مز رٹان چھس، دپان چھس اے سہ بادشاہ میں تراو سا یال۔ کن دہ یمے بہ بکار، یہ امس یہ ونان، دپان چھس کہاں دہا آس سہ یل بہ یمے ژے بکار۔ سہن دوپس اور در جواب واپس، کیا ژ چھک پیوتا اکھ، چین حیثیت کیا چھ، ژ چھک پیوتا اکھ، اکھ لکٹ اکھ چیزا اکھ، اکھ لکٹ زو زاژا اکھ، ژ کیا کرکھ مے بکار، کتھی آم ژ کتھ پٲٹھۍ ہیککھ مے بکار یت، نیر ژل، نیر ژل گگر ژول۔ یتھ پٲٹھۍ أمۍ سوچ پننہِ جایہِ، دوٚپُن ہتا یار، اگر بہٕ یہِ گگر کھٮ۪من امہِ سۭتۍ یی نہٕ مےٚ یٔڈ تہِ کِہیٖنۍ، بہتر چھُ ترٛاوُن یَلہٕ، یہِ چھُ زارٕ پار کران، ترٛوو سون سُہ گگر یَلہٕ۔ یُتھُے گگر أمۍ یَلہٕ ترٛوو، وقتا گوٚو، سُہ شوٚنٛگ بیٚیہِ اَکہِ أتھۍ جایہِ۔ دَپان اَمہِ پَتہٕ چھِ وقتا گُزران، وقتا وقتا دۄہا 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 چھِ نیران، دَپان سُہ یُس ہسا چھُ سُہ ہسا شوٚنٛگ بیٚیہِ أتھۍ جایہِ۔ شِکٲرۍ آو تہٕ ترٛووُس زال، اَمہِ پَتہٕ گوٚو کٲم، سُہ ییٚمہِ ساتہٕ شیٚنگِتھ اوس، دَپان اَپٲرۍ ہسا آو اکھ شِکٲرۍ اکھ، اکھ ہنٹر اکھ، یُس أمِس پٮ۪ٹھ حٲوی سپدِ ہا، یُس أمِس پٮ۪ٹھ حملہٕ کرِ ہا، أمِس پنٕنِس زالس منٛز بنٛد کرِ ہا، دَپان سُہ ہسا چھُ یِوان تہٕ سُہ ہسا چھُ پنُن شِکار ترٛاوان۔ کِتھ پٲٹھۍ؟ سُہ گوٚو شِکار أمِس پٮ۪ٹھ، یعنی جال ترٛاوان، أمِس پٮ۪ٹھ پوٗرٕ پٲٹھۍ أمِس بنٛد کران، دَپان سُہ گوٚو بیدار۔ اَمہِ پتہٕ ییٚلہِ سُہ ہُشار گوٚو، زور کٔرِتھ تہِ گوٚو نہٕ آزاد کِہیٖنۍ، ییٚلہِ پوٗرٕ پٲٹھۍ جالس منٛز ہٮ۪نہٕ اوس آمُت، ییٚلہِ پوٗرٕ پٲٹھۍ بنٛد اوس گوٚمُت، دَپان أمۍ کَرے پنٕنۍ کِنۍ زور، أمۍ کَرے پنٕنۍ کِنۍ ہٮ۪لہٕ، مگر یہِ گوٚو نہٕ آزاد کِہیٖنۍ۔ سُہ گگر درٛاو وٲج منٛز نٮ۪بر، اَمی ساتَن اوس سُہ گگر یُس أمۍ اَکہِ پھِرِ پنٛنٮ۪ن پنٛجن منٛز روٚٹمُت اوس، مگر ترٛوومُت اوسُن یَلہٕ، تِکیٛازِ أمۍ گگرَن اوس تَمہِ ساتہٕ تٔمِس زارٕ پار کوٚرمُت۔ دَپان یُس ہسا یہِ گگر چھُ، یہِ ہسا درٛاو پنٛنہِ وٲج منٛز نٮ۪بر، سُہ وٕچھُن زالَس منٛز بنٛد، أمۍ ہسا ترٛٲو نظرا، اَتہِ وٕچھُن سُہ بادشاہ جالس منٛز بنٛد۔ اَتھ زالَس منٛز ییٚمہِ ساتَن یہِ بنٛد اوس، وارٕ وارٕ ژوٚٹُن دَنٛدو سۭتۍ زال، دَپان أمۍ گگرَن ہسا کٔر کٲم، تِکیٛازِ گگرَس چھِ دَنٛد تیز آسان، تہٕ أمِس میوٗل اَمیُک آز باس، أمِس میوٗل اَمیُک آز فٲیدٕ، دَپان أمۍ ہسا کٔر کٲم، أمۍ ژوٚٹ پنٛنیو دَنٛدو سۭتۍ وارٕ وارٕ یہِ زال۔ زال ژَٹنہٕ پَتہٕ سُہ ہس ووٚنُن،
دپان سہ ہسا وون أم گگرن کیا ہت سا مے کورمکھ آزاد ژٕ ہسا گوکھ وُنہِ آزاد وُچھُکھ نہٕ کٲنٛسہِ ہُنٛد غلام کینٛہہ وُچھُکھ نہٕ ژٕ بنٛد کِہیٖنۍ چوٗنٛکہِ یُس زن سٕہہ چھِ آسان یِم زن اتہِ باقٕے رنٛگہٕ رنٛگہٕ باقٕے جانور آسان چھِ تِمن پٮ۪ٹھ سُہ حٲوی سپدان تِہُنٛد شِکار چھِ کران یِتھ پٲٹھۍ أمۍ امہِ برونٛہہ تہِ گگُر رچو تمہِ ساتن کوٚرُس تٔمۍ زارٕ پار بے سوٗنٛچ سان پننہِ جایہِ تہِ ہتا یارٕ چھِ پیوٗنٛتا اکھ أمِس کیاہ کرٕ بہٕ امہِ سۭتۍ کتہِ یی مےٚ یٔڑ تہٕ ییٚتٮ۪تھ تہِ چھِ ییٚمی کتھِ ہِنٛز ژینوَن دِوان زِ دپان سہن ہسا ووٚن أمِس دوٚپنس نیر سا ژٕ ہسا کوٚرمکھ مےٚ آزاد دپان امہِ پتن گٔے کٲم سٕہہ ووٚتھ تھوٚد سٮ۪ٹھاہ خۄش گوٚو امہِ پتن ووٚتھ سٕہہ تھوٚد تہٕ گوٚو سٮ۪ٹھاہ خۄش تِکیازِ یہِ کریو شِکٲرۍ پوٗرٕ پٲٹھۍ زالس بنٛد یہِ ہیٚکہِ ہا نہٕ وۄنۍ آزاد گٔژھِتھ کِہینۍ دپان سہن کٔر کٲم یہِ ووٚتھ تھوٚد سٮ۪ٹھاہ خۄش گوٚو گگرس کوٚرُن شُکریہ دوٚپمَس بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار چون مےٚ چھِ چٲنۍ مِنتھ ژےٚ کوٚرتھس بہٕ اکہِ بجہِ بلایہِ نِش آزاد بہٕ پھسیوس آز بہٕ کریو نہٕ آز شِکٲرۍ زالس منٛز بنٛد دوٚپنس معٲفی دِزِ مےٚ اسہِ ژےٚ اکہِ دۄہ بے عزتی کٔرمٕژ دوٚپنس مےٚ ہسا دِزِ معٲفی اسی ہسا کٔرٕے ژےٚ اکہِ دۄہ بے عزتی یعنی مےٚ ہسا کٔرٕے ژےٚ اکہِ دۄہ بے عزتی یہِ چھُ ونان یُس زن یہِ سٕہہ چھُ یہِ چھُ أمِس گگرس ونان دپان چھُس ہے مےٚ دِزِ معٲفی مےٚ کٔرمے ژےٚ اکہِ دۄہ بے عزتی مےٚ کٔرمے ژےٚ اکہِ دۄہ خجل مےٚ کٔرمے ژےٚ خجل زدی مےٚ ووٚنمے ژےٚ زِ ژٕ ہسا چھُکھ نہٕ کِہینۍ چھِ حٲثیت چھِنہٕ ژٕ چھُکھ پیوٗنٛتا گگرن ووٚنُس ژٕ چھُکھ بادشاہ دوٚپمَس بادشاہ سلامت تُہۍ چھُو زٕٹھۍ تُہۍ چھُو جنگلٕکۍ بادشاہ ژےٚ تہِ کٔرٕتھ اکہِ دۄہ میٲنۍ غلطی معاف مےٚ ہسا چھُ یاد زِ ژےٚ کٔرٕتھ میٲنۍ غلطی معاف بہٕ اوسُس واجہِ منٛز کھسان بہٕ کھوٚتُس ژےٚ گردٕنہِ پٮ۪ٹھ پتہٕ ییٚلہِ ژےٚ میون شِکار ژیوٚت کرُن ژےٚ ترٛووتھس بہٕ یلہٕ ژےٚ ہسا کوٚرُتھ تمہِ ساتن مےٚ معاف مےٚ تہِ کوٚرمے آز مدد تَوے کوٚرُے مےٚ ژےٚ آز مدد تَوے کوٚرمکھ ژٕ مےٚ زالہٕ نِش آزاد تَوے کوٚرمکھ ژٕ مےٚ شِکٲرِس نِش آزاد سٕہہ تہٕ گگُر بنے اکھ أکِس رٕتۍ دوس یِتھ پٲٹھۍ گوٚو یِمن پانہٕ ؤنۍ دوستان یِم بنے پانہٕ ؤنۍ دوس تہٕ گوٚو ییٚمہِ کَتھِ سۭتۍ ییٚمہِ کہانی سۭتۍ چھِ اَسہِ ییٚمہِ کَتھِ ہُنٛد باس مِلان یہِ کَتھ فِکرِ تَران زِ اِنسانَس پَزِ ہمیشہٕ اَکھ أکِس رفاقت کَرٕنۍ اِنسانَس پَزِ ہمیشہٕ اَکھ أکِس اَکار بَکار یُن اِنسان گژھِ ہمیشہٕ اَکھ أکِس اَتھٕ روٚٹ کَرُن اِنسان گژھِ ہمیشہٕ اَکھ أکِس مَدَد کَرُن تِکیٛازِ زِندگی منٛز چھُ کانٛہہ نَتہٕ کانٛہہ وقت سُہ یِوان ییٚلہِ أکِس بیٛاکھ بَکار چھُ یِوان اِنسان چھِنہٕ دۄہَے روزان ہیوٗوٕے کِہیٖنۍ اِنسان سٕنٛز حٲثیت چھِنہٕ روزان دۄہَے ہِشی کِہیٖنۍ اِنسان چھُنہٕ ہمیشہٕ أمیٖر یا غریٖب روزان کِہیٖنۍ اِنسان چھُنہٕ ہمیشہٕ کمزور یا طاقتور روزان کِہیٖنۍ بٔلکہِ چھُ دُنیا فٲنی دُنیا ناپایدار اِنسان ہیٚکہِ نہٕ ؤنتھٕے وٕنکیٚس چھُس پگہہ آسان کِنہٕ نہ اِنسان ہیٚکہِ نہٕ پنٕنہِ طاقتُک گُمان کٔرِتھ کہِ وٕنکیٚس چھُم تہٕ پگہہ آسان گوٚو اِنسانَس پَزِ ہمیشہٕ یہِ کَتھ ژٮ۪تَس تھاوٕنۍ ییٚمہِ کَتھِ ہِنٛز ژینوَن پَنٕنِس پانَس دِنۍ زِ اِنسانا ژٕ نہ چھُکھ نہٕ ہمیشہٕ کامیاب تہٕ کامران روزن وول کیٚنٛہہ ژٕ ہیٚکَکھ کُنہِ ساتہٕ کَمزور گٔژھِتھ ژےٚ ہیٚکی کُنہِ ساتہٕ کٲنٛسہِ ہِنٛز ضروٗرت پیٚتھ تو ییٚمہِ کَتھِ سۭتۍ چھِ یِہوے کہانی اَسہِ مِلان یِہوے نصیحت مِلان یِہوے سبق مِلان زِ اَسہِ پَزِ ہمیشہٕ اکھ أکِس بیٚکِس اَکار بَکار یُن تہٕ بیٚیہِ ہمیشہٕ کَمزورَن تہٕ مُفلِسَن مَدد کَرُن تہٕ بیٚیہِ ہمیشہٕ سارنٕے اَتھ روٚٹ کَرُن سٲنِس أزکِس سبقَس منٛز اوس یُس زَن متن اوس سُہ اوس یُتُے اَمہِ پَتَن چھِ کینٛہہ سوال پرٛژھنہٕ آمٕتۍ گۄڈنیُک سوال چھِ سُہ کَتھ جایہِ اوس شۄنٛگِتھ سُہ اوس اَکہِ کَتھ جایہِ شۄنٛگِتھ سُہ اوس أکِس جنٛگلَس منٛز شۄنٛگِتھ اَمہِ پَتَن چھِ بیٛاکھ سوال وَنان دَپان سُہ حظ کُس کھوٚت گَردَنہِ پٮ۪ٹھ سُہ حظ کھوٚت گۄگُر گَردَنہِ پٮ۪ٹھ سہن کیٛاہ کوٚر گَگرَس سہن کوٚر گَگرَس کٲم روٚٹُن پَنجَس تَل مگر ییٚلہِ گَگرَن زارٕ پار کوٚرُن پَتہٕ گَگرَن کیٛاہ ووٚن سہَس گَگرَن ووٚنَس دوٚپمَس بَلاے لَگے مےٚ ترٛاو تہٕ یَلہٕ سہن سہَس کٔمۍ ترٛوو زال سہَس ترٛوو شِکٲرۍ زال گَگرَن کیٛاہ مَدَد کوٚر سہَس گَگرَن ژوٚٹ شال تہٕ بَچووُن سٕہہ کوٚرُن آزاد سہن کیٛازِ کوٚر گَگرَس شُکریہ سہن سٕہہ بَچو گَگرَن شِکٲرِس نِش ییٚمہِ ساتَن تٔمۍ زال ژوٚٹ تَوَے کوٚر تٔمۍ تٔمۍ سُنٛد شُکریہ اَدا سٕہہ تہٕ گَگُر کیٛازِ بَنے دوس تِکیٛازِ تِمو کوٚر اَکھ أکِس مَدد یہِ کہانی پٔرِتھ کیٛاہ سبق چھُ مِلان یہِ کہانی پٔرِتھ چھِ یی سبق مِلان زِ اَسہِ پَزِ اَکھ أکِس رفاقت کَرٕنۍ اَکھ أکِس مَدد کَرُن اَکھ أکِس اَتھٕ روٚٹ کَرُن تہٕ اَکھ أکۍ سٕنٛدِ مَدتہٕ خٲطرٕ ہمیشہٕ تَیار روزُن سون أزیُک سبق اوس یُتُے أزکِس سبقَس منٛز سَپُد سون یُس زَن مَشِق پورشَن اوس یُس زَن سُہ حِصہٕ اوس سُہ ختم تہٕ بیٚیہِ اَمیُک متن تہِ کوٚر اَسہِ ختم آز گوٚو یُتُے یَتھ کلاسس منٛز بیٚیہِ سَپدِ تۄہہِ سۭتۍ مُلاقات توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ.